أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ يا أيها الذين آمنوا اتقوا الله وابتغوا إليه الوسيلة۔ مولانا العظيم۔ بقول شاعر، لٔسِتھ مَرُن، مٔرِتھ لَسُن، گٔے عٲرِف منور۔ لٔسِتھ مَرُن، مٔرِتھ لَسُن، گٔے عٲرِف منور۔ سجدٕ کوٚرہے سوئے قاب قوسین، روٗدۍ حیات تہٕ لوٚگ مرمر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ معلوم چھُ زِ یہِ مجلس أزِچ، یہِ چھِ انعقاد آمٕژ کرنہٕ فقیٖر فاروق احمد پٹھان سٕنٛدِ نظمہِ۔ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا، بیٚیہِ کٔرِنَس درجات بُلند۔ بدلاو چھُ اکھ فطری عمل۔ یہِ راتھ اوس، تہِ چھُنہٕ آز، یہِ آز چھُ، تہِ آسہِ نہٕ پگاہ۔ فاروق احمد پٹھان صٲب پننِس خاندانس منٛز اوس بحیثیت اکھ چھت، اکھ رفیق، اکھ شفیق۔ أمۍ سٕنٛز کتھ ٲس یِوان ماننہٕ پننِس خاندانس منٛز حرفِ ٲخر۔ امہِ اپور چھُ یہِ پننِس خاندانس منٛز اکھ اننون پرسنلٹی، یِمن چھنہٕ امہِ اپور پاے کینٛہہ۔ فاروق احمد پٹھان زانون أسۍ صاحبِ لسان، صاحبِ معرفت، صاحبِ ادب نفر۔ 27 ؤرین کٔر أمۍ صحبت اختیار پننِس وۄستادِ مکرمس سۭتۍ۔ پتہٕ کۭژ عبادت، کۭژ ریاضت، کوٗت مجاہدٕ کوٚر، سُہ ایک طرف ترٲوِتھ۔ أمِس اوس ہمیشہِ آسان ادب۔ یُس تہِ گلوکار کُنہِ تہِ مجلس منٛز کانٛہہ کلام گیوِ ہا، پتہٕ آسہِ ہا تتھ کُنہِ جایہِ کریکشن، فاروق صٲب اوس تٔمِس ونان، چاہے سُہ نامور گلوکار سون عبدالرشید حٲفظ ٲسِن، چاہے گلزار احمد میٖر ٲسِن، چاہے سون برادر ییٚتٮ۪ن اَسہِ محمد اشرف ٲسِن، تِم ٲسۍ ایٚکسیپٹ کران۔ أمِس اوس اللہ تعالیٰ ہن تیوٗت نظریہ دیُتمُت۔ صاحبِ لسان، ییٚتٮ۪ن تِم لفظ شریٖک کرہن، تتہِ ٲسۍ سٲری متوجہ گژھان فاروق احمد پٹھانس کُن۔ تِکیازِ أمۍ سٕنٛدِ دہانہٕ منٛز اوس تہِ نیران، یہِ نہٕ یِمو بوٗزمُت اوس آسان کینٛہہ۔ صاحبِ معرفت شخصیت، معرفتُک معنی کیٛاہ گوٚو؟ بٹوٲرۍ صٲب چھُ ونان، معرفت چیوٚن گوٚو عٲرف بنُن، فی اللہ سپدُن فان۔ معرفت چھُ درٛامُت لفظ عرفہ منٛز، عرفہ چھُ عربی لفظ۔ عرفُک معنی گوٚو کُنہِ چیٖزٕچ پہچان گژھٕنۍ۔ من عرف نفسه فقد عرف ربه۔ ییٚمۍ پنُن نفس پچھون، تٔمۍ پچھون پنُن رب۔ یہِ چھُ مقبول عام حدیث صوفیو ووٚنمُت۔ أمِس اوس اللہ تعالیٰ ہن پنٕنۍ معرفت عطا کٔرمٕژ۔ معرفتُک معنی گوٚو، أسۍ تہِ چھِ دعا ییٚمہِ وِزِ أسۍ تہِ کران چھِ، أسۍ چھِ اللہ تعالیٰ ہس منٛگان، اَسہِ کر پنٕنۍ معرفت عطا۔ معرفت کیٛاہ گوٚو؟ معرفتُک معنی گوٚو، پنٕنۍ پہچان کر اَسہِ عطا۔ ژٕ کیٛاہ چھُکھ؟ نبی کریم صلی اللہ علیہ وسلم بابرکت ذات، تِہنٛز معرفت کر اَسہِ عطا۔ تِم کیٛاہ چھِ؟ کیٛازِ اَسہِ چھَنہٕ، یا چھُ خۄدا صٲبَس پَے، نَتہٕ چھُ نبی صٲبَس پَے، تِم کیٛاہ چھِ۔ معرفتُک معنی، یِم ٲسۍ صاحبِ معرفت۔ ساروی کھۄتہٕ بوٚڑ مقام تہِ اگر کُنہِ جایہِ لٮ۪سناونہٕ یی ہا، أسۍ چھِ عیٖدگاہ منٛز بیٚہوان دِگرٕ پتہٕ شام نٮ۪مازِ تانٮ۪تھ، نفر 20 نفر ترٛہ ٲسۍ بیٚہوان، پتہٕ چھیڑو أسۍ کتھ کُنہِ ساتہٕ۔ شمس صٲبُن، نعمت صٲبُن، یِم چھِ سٲنۍ تاج، یِہُنٛد کانٛہہ کلام، یِہُنٛد کانٛہہ نۄقطہٕ، یِہُنٛد کانٛہہ مصرٕ وۄتھِ ہا۔ ییٚمہِ وِزِ اوس وجہ، سٲری ٲسۍ روزان تِمن متوجہ، یہِ کیٛاہ وَنہِ، یہِ وَنہِ کِم چھُ یہِ؟ تیوٗت اوس اللہ تعالیٰ ہن معرفت دِژمٕژ۔ مےٚ ناچیزن تہِ چھِ کینٛہہ کلامہٕ لیکھمٕتۍ۔ بہٕ روزٕ قیامتُک دۄہ تہِ أمۍ سُنٛد ممنوٗنِ احسان فاروق احمد پٹھان صٲب، تِکیٛازِ اگر نہٕ مےٚ یہِ کلامس نظر دِیہِ ہا، بہٕ ہٮ۪کہٕ ہا نہٕ سُہ کلامہٕ نٮ۪بر کٔڈِتھ کینٛہہ۔ مےٚ چھُ بٕڈِ بب فقیٖر احد زرگر صٲب، نہ چھُ سُہ دُنیاہَس منٛز، نہ چھُ تٔمۍ سٕنٛدیو طٲلبو منٛز کانٛہہ دُنیاہَس منٛز۔ بہٕ کٔمِس ہاوٕ ہا یہِ پَنُن کلام؟ یہِ ٲس اللہ تعالیٰ سٕنٛز مہربٲنی مےٚ، فاروق احمد صٲب کیو مےٚ یُس مےٚ کلامَس شوٗب۔ کَتھٕ زٕ ژور چھِ مےٚ کَرٕنۍ تہِ اَمہِ موٗجوٗب، مجلِسِ سماع، یِم چھِ أسۍ بوزان دۄہَے۔ ییٚتٮ۪ن اگر کانٛہہ کَتھ بوزو، کٲنٛسہِ تامَتھ واتہِ، یہِ چھُ صدقہ جاریہ روزان۔ تصوفٕچ شروٗعات، انما الاعمال بالنیات، یعنی یَتھ منٛز گژھِ نیت آسٕنۍ درست، ییٚمہِ وِزِ یَتھ منٛز وَسہِ۔ رۄپیہِ کماونہِ، خانٛدر کرُن، غریٖب وٕچھِنۍ، درویش بنُن، یہِ گژھِ نہٕ نیت آسٕنۍ کینٛہہ۔ خۄدا سَرُن، نبی سَرُن، ٲخرت سَرُن۔ یہِ گژھِ آسُن أکِس صوٗفیَس دٮ۪ماغس منٛز، ییٚمہِ وِزِ اَتھ مٲدانِ تصوفس منٛز وَسہِ۔ یہِ چھُ گۄڈٕ شروٗعات اَتھ، انما الاعمال بالنیات۔ اَمیُک ٲخری پڑاو کیٛاہ چھُ؟ تصوفُک ٲخری پڑاو کیٛاہ چھُ؟ ان تعبد اللہ کأنک تراہ۔ تُہۍ کٔرِو تِتھے کٔنۍ اللہ تعالیٰ سٕنٛز عبادت، زِ زن ٲسِو اللہ تعالیٰ أچھو وٕچھان۔ أکِس صاحبِ معرفت، أکِس فقیٖرس چھُ اللہ تعالیٰ ہن آسان یِہوٚے مقام عطا کوٚرمُت۔ زِ یُس سُہ ڈاکٹر سر محمد اقبالس تہِ ووٚنُکھ، عٲلمس تہٕ صوٗفیس مُتعلق کٔرۍتو فرق۔ ڈاکٹر صٲب برصغیرُک تاج، مُتفق علیہ شخصیت۔ تٔمۍ ووٚن، عٲلم چھُ قلمس کٲم ہٮ۪وان، صوٗفی چھُ قدمس کٲم ہٮ۪وان۔ یوٚتَن عٲلم قلمہٕ سۭتۍ چھُ واتان، صوٗفی توٚتَن قدمہٕ سۭتۍ واتان، یعنی یہِ چھُ أچھو وٕچھان کینٛہہ۔ اکھ صوٗفی ییٚمہِ وِزِ کانٛہہ کلام لیکھان چھُ، ییٚمہِ وِزِ اوٚتَن واتان چھُ، یہِ چھُ آسان گۄڈٕ گوٚمُت مقامِ مشاہداتس پٮ۪ٹھ فٲیِز۔ اَدٕ چھُ یہِ کلام لیکھان، یہِ کینٛژھا وٕچھان چھُ یہِ، تہِ چھُ یہِ پتہٕ کلامن منٛز اَنان۔ فاروق احمد پٹھان صٲب، یہِ اوس نہٕ شٲعر، مگر أمِس اوس اللہ تعالیٰ ہن تیٖژ بصیرت دِژمٕژ زِ یہِ تہِ اوس گوٚمُت فٲیِز مقامِ مشاہداتس پٮ۪ٹھ، نتہٕ ہیٚکہِ ہا نہٕ یہِ کلامن وضاحت کٔرِتھ کِہیٖنۍ۔ وۄنۍ چھِ أسۍ جناب عالی ییٚتٮ۪ن بِہِتھ، یہِ مجلس گٔے یِہِنٛدِس ناوس پٮ۪ٹھ۔ اللہ تعالیٰ ہس کُن چھُ دُعا، یہِ مجلس کٔرِن قبوٗل، اَمیُک فٲیدٕ برکات واتنٲوِن فاروق احمد پٹھان صٲبس۔ لرِ ترِ کٔرِنس اللہ تعالیٰ جنت عطا، جنتُک لباس کٔرِنس عطا، جنتُک کھٮ۪ن کٔرِنس عطا۔ بیٚیہِ کٔرِنس شفاعتِ کبریٰ عطا، یعنی نبی کریم صلی اللہ علیہ وسلم بابرکت ذات دِنس شفاعت۔ شفاعت کرِ ہر کانٛہہ، پیٖر کرِ مُریٖدس، اولیاء کرام کرن، علماء کرن، مگر بوٚڑ شفاعت، شفاعتِ کبریٰ چھِ نبی کریم صلی اللہ علیہ وسلم شفاعت، اللہ تعالیٰ کٔرِنس تتھ وۄمیدوار۔ یِم أمۍ سٕنٛدۍ والدین چھِ، تِمن کٔرِن اللہ تعالیٰ مغفرت، جنت الفردوس عطا۔ یِم أمۍ سٕنٛدۍ وۄستاد، خاص طور فقیٖر شاہ امیٖن صٲب، تٔمِس کٔرِن اللہ تعالیٰ درجات بُلند۔ تٔمۍ چھِ محنت أمِس پٮ۪ٹھ کٔرمٕژ۔ فاروق صٲبن کٔر محنت پننہِ فیملی پٮ۪ٹھ۔ یہِ مجلس سپدے ادٕ منعقد۔ ٲخرس حض کرٕ بہٕ جناب عالی حضرت علی رضی اللہ تعالیٰ عنہ تٔمۍ سُنٛد اکھ قول ییٚتٮ۪ن کوٹ۔ حضرت علی رضی اللہ تعالیٰ عنہ چھِ فرماوان، گۄڈٕ کرو بہٕ اکھ چیٖز عرض، یُس سونٛچ فکر اَسہِ چھُ وٕنکیٚنس برصغیرس منٛز، سانہِ وادی منٛز، سٲنِس شہرِ خاصس منٛز، یہِ سونٛچ روٗدمُت 1400 ؤرین۔ صحابہٕ صٲب آیہِ، تابعیٖن آیہِ، تبع تابعیٖن آیہِ، اولیاء آیہِ، صلحاء آیہِ، صوفیاء آیہِ۔ عمل کرنہٕ خٲطرٕ چھِ علمٕچ ضروٗرت، مُطالعہٕ چھِ ضروٗرت۔ حضرت علی رضی اللہ تعالیٰ عنہ چھُ فرماوان، تۄہہِ پٮ۪ٹھ ہسا چھُ لٲزم، تُہۍ بنٲیِو دینی بٲے، تِم بنن تُہنٛدِ خٲطرٕ مددگار ثٲبت دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ پتہٕ چھُ حضرت علی رضی اللہ تعالیٰ عنہ اتٮ۪ن کوٹ کران سورہ مومنٕچ اکھ آیت، زِ تۄہہِ چھُو نا بوٗزمُت قرآنِ کریٖمس منٛز زِ اللہ تعالیٰ چھُ فرماوان، ظٲلمن، یِمن جناب عالی نہ آسہِ کانٛہہ سُفٲرشی، نہ آسہِ کانٛہہ جناب عالی ٲخرتس منٛز، یِم ظٲلم آسن، نہ آسہِ یِمن سُفٲرشی، نہ آسہِ کانٛہہ سُہ نفر ییٚمہِ سٕنٛز شفاعت قبوٗل یی کرنہٕ۔ یہِ چھُ حضرت علی رضی اللہ تعالیٰ عنہ سورہ مومنٕچ آیت انان کوٹ کٔرِتھ۔ وۄنۍ کرٕ بہٕ اکھ چیٖز عرض، یہِ دیٖنی بوے کُس گوٚو؟ بہٕ کُس بچاوَن جہنمس گژھنہٕ نِش، بہٕ کُس نِمن جنتس؟ یہِ چھُ یِہوٚے صوٗفی، یِہوٚے پیٖر، یِہوٚے مرشد، یُس دُنیاہس منٛز تہِ یی بکار، ٲخرتس منٛز تہِ یی بکار، انشاءاللہ الرحمن۔ اَسہِ چھےٚ یِہوٚے وۄمید۔ اَصٕل پٲٹھۍ ٲسۍ صحت چھُ ٹھیٖک، وارَے تھٲینو صاف۔ اکھ مقبوٗلن ہُنٛد قول چھُ مقبوٗلن ہُنٛد قول۔ مقبوٗل گٔے یِم اللہ تعالیٰ ہن مقبوٗل ٲسۍ کٔرمٕتۍ۔ الشیخ فی طالبہ کالنبی فی قومہ۔ شیخ، پیٖر، وۄستاد، مُرشِد، یہِ چھُ تیُتھُے مُریٖدس طٲلبس نِش، یُتھ نبی چھُ آسان پننِس اُمتس منٛز۔ اَتھ ٲسۍ 24 پیغمبر نبی حضرات آیہِ۔ پیٖر چھُ تیُتھُے پننِس اُمتس منٛز، یُتھ اکھ نبی چھُ آسان پننِس اُمتس منٛز۔ دۄنوٕنی ہٕنٛز چھِ اَکٲے کٲم، امر بالمعروف نہی عن المنکر۔ نبی تہِ چھُ یہِ کران، پیٖر تہِ چھُ یہِ کران۔ پیٖرس نِش چھِ گژھان، سُہ چھُنہٕ گۄڈَے ستھ مُقام وَنان کینٛہہ۔ پیٖر چھُ گۄڈٕ سنبھالان، شیران أمِس نفرس۔ کُنہِ جایہِ ما چھَس کانٛہہ خٲمی، کانٛہہ غلطی ما چھَس، اَدٕ چھُس پَتہٕ جناب عالی پننِس پانس منٛز رنگان۔ اللہ تعالیٰ کٔرِن درجات بُلند فاروق احمد پٹھان صٲبس، سانٮ۪ن امواتن سان، سانٮ۪ن والدینن، یِمن والدین گُزریمٕتۍ چھِ تِمن سان، سانٮ۪ن پیٖرن مُرشِدن سان، بیٚیہِ یِم 1400 ؤرین سٲنۍ اسلاف گُزریمٕتۍ چھِ تِمن سان، بیٚیہِ یِم حضرت آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ وُنیُک تام گُزریمٕتۍ چھِ مومِن مُسلمان، تِمن اَمیُک فیض و برکت۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ۔